پوٗرٕ دُنیاہَس منٛز چھِ کینٛہہ خاص سِٹیٖز یِم پننہِ مارکیٹو خٲطرٕ زاننہٕ تہٕ ماننہٕ چھِ یِوان۔ مثالے، چیمپس ایلیسیز ایونیو پیرسس منٛز یُس چھُ، مونٹی نیپولین یُس میلانس منٛز چھُ، گِنزا ٹوکیوُک یا ففتھ ایونیو نیو یارکُک۔ یِتھے پٲٹھۍ چھُ انڈیاہَس منٛز کناٹ پلیس، چاندنی چوک یا جی کے مارکیٹ، تہٕ سون چھُ یہِ پولو ویو مارکیٹ۔ السلام علیکم، وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲوِنو سلامت۔ سون شہر کِس سیٖریٖز کِس یتھ پڑاوس پٮ۪ٹھ چھِ أسۍ پولو ویو مارکیٹس منٛز، تہٕ یہِ سورُے علاقہٕ چھُ اوسمُت، یُتھ زن تۄہہِ پَے آسہِ، انگریزن ہُنٛد علاقہٕ۔ خاص کر چھِ یورپی سیاح ییٚتھۍ علاقس منٛز پھیران تھوران ٲسمٕتۍ، تِکیازِ یہِ ٲسِو تُہۍ زانٲنی زِ انگریزن چھُنہٕ اوسمُت منٛز شہرس منٛز وسنُک اجازت کینٛہہ تہِ، تہٕ عام کٲشرِس سۭتۍ سمکھنُک اجازت تہِ کِہیٖنۍ۔ تہٕ یُس زن یورُک یہِ مارکیٹ چھُ بنیومُت، یہِ چھُ اکھ حٲدثٲتی مارکیٹ، یُس زن 1951، 1952 منٛز قٲیِم چھُ گوٚمُت۔ دراصل دٔلیٖل کیٛاہ چھےٚ گژھان، ڈاکٹر بلونت سنگھٕنۍ بلڈنگ یۄس آسان چھےٚ لیمبرٹ لینس منٛز، چوٗنٛکہِ ییٚمہِ ریزِڈٮ۪نسی روڈٕکۍ یِم تہِ ناو تُہۍ بیشتر پرٛٲنۍ ناو وٕچھوُکھ، تِم چھِ انگریز، ریگل چوک، لیمبرٹ لین، ریزِڈٮ۪نسی روڈ تہٕ پتہٕ پولو ویو مارکیٹ۔ اتھ ناوس پتہٕ چھُ بیٛاکھ اکھ وجہ یہِ تہِ زِ یتھ چھُ ییٚمہِ اندٕ پولو گراوُنڈ، یتھ منٛز پولو گِنٛدنہٕ اوس یِوان۔ پولو گراوُنڈ چھُ، یُس زن اسہِ ووٚن اوٚتانۍ، بلونت سنگھٕنۍ یۄس بلڈنگ 1951، 1952 منٛز نارٕ بُزۍ گژھان چھےٚ، تتھ منٛز چھِ لگ بگ 33 پٮ۪ٹھ 35 دُکان خٲکِسر گژھان۔ تہٕ بخشی روٗلس منٛز چھِ تِمے دُکاندار یِوان یور اننہٕ، یِم ہچوٗ دُکانن منٛز ییٚتہِ تھاونہٕ چھِ یِوان۔ تِمن دۄہن چھُکھ اوسمُت 500 رۄپیہِ رجسٹریشن چارج تہٕ 300 رۄپیہِ ؤریَس کِراے۔ یَتھ پولو ویو مارکیٹس چھِ آز نٔو اکھ شوٗب، یُس زن تُہۍ وٕچھِتھ ہیٚکِو، یۄس شوٗب اننہٕ چھِ آمٕژ سرینگر سمارٹ سٹی پرائیویٹ لمیٹڈس اندر۔ تہٕ یتھ پولو ویو مارکیٹٕچ چھِ بیٛاکھ اکھ خوٗبی یہِ زِ اتھ مارکیٹس چھُ حصہٕ کران یِم شےٚ خوٗبصوٗرت سانہِ بونہِ، یِم رٮ۪تہٕ کالس منٛز ییٚتہِ شہجار چھِ دِوان تہٕ ونٛدس منٛز ہردُک زرد ہٲیِتھ اکھ الگ شوٗب یتھ مارکیٹس بخشان چھِ۔ یتھ پولو ویو مارکیٹس منٛز یِم دُکان بنٲومٕتۍ چھِ 1951، 52 منٛز، تتھ تہِ چھُ، تِم چھِ آسان ییٚمہِ ریزِڈٮ۪نسی روڈ پٮ۪ٹھٕ ہۄتھ مولانا آزاد روڈس تامتھ۔ مگر بدقسمتی زِ یتھ پولو گراوُنڈ مارکیٹ کِس أکِس حصس چھُ بیٚیہِ نار لگان تہٕ واریاہ دُکان چھِ بیٚیہِ نارٕ بُزۍ گژھان۔ تہٕ ییٚمہِ پتہٕ یِم دُکان بیٚیہِ کنکریٹس منٛز بناونہٕ چھِ یِوان تہٕ لیکھنہٕ چھُ آمُت زِ یِمو 35 دُکانو منٛز چھِ 33 دُکان ٲسمٕتۍ اکے سایزٕکۍ تہٕ زٕ دُکان حظ چھِ بٔڑۍ ٲسمٕتۍ۔ یُس یہِ سورُے علاقہٕ چھُ اوسمُت، یتھ منٛز چھُ زیادٕ اوسمُت انگریزن ہُنٛد یُن گژھُن، تِکیازِ تِمن منٛز چھُنہٕ اوسمُت مٔنٛزۍ شہرس وسنُک گۄڈٕ گۄڈٕ اجازت کینٛہہ تہِ۔ تہٕ ییٚمیُک أسۍ انداز ہٮ۪کو یتھ پولو ویو مارکیٹس منٛز تِمو دُکانو سۭتۍ کٔرِتھ، یِمن دُکانن ہٕنٛدۍ ناو انگریزی پٲٹھۍ چھِ۔ مثال کے طور پر، یپٲرۍ چھُ اَسہِ وِکٹر سنز یا کشمیر فینسی آرٹ۔ تہٕ ییٚتہِ تہِ یِم دُکان چھِ، ییٚتہِ چھِ ٲسمٕتۍ واریاہ پرٛٲنۍ دُکان، یِمن منٛز واریاہ دُکان آز أزکِس وقتس منٛز موجوٗد چھِنہٕ کینٛہہ تہِ۔ مگر سانہِ وننُک مُدعا مقصد چھُ ییٚتہِ یِم ناو یہِ زِ یتھ پولو گراوُنڈس منٛز یِم ناو تہِ چھِ، تِم چھِ انگریزی طرزس پٮ۪ٹھ تھاونہٕ آمٕتۍ۔ تتھ چھُ سُے وجہ زِ یہِ سورُے علاقہٕ چھُ اوسمُت انگریزن ہٕنٛدِس زیادٕ اثرس منٛز۔ تہٕ یِمن دُکانن ہُنٛد یُس زن ہٮ۪نُک تہٕ کٕننُک معاملہٕ چھُ اوسمُت، سُہ چھُ زیادٕ روٗدمُت سیاحن سۭتۍ، تِکیازِ یتھ مارکیٹس منٛز یُس تہِ چیٖز اسہِ دٔستیاب چھُ، تمِچ کوالٹی چھےٚ اعلیٰ تہٕ قۭمتہن تہِ چھےٚ جان، ییٚمہِ کِنۍ یہِ مارکیٹ خاص طور پر سیاحن ہُنٛد مرکز چھُ روٗدمُت۔ تہٕ کٲشِرۍ تہِ چھِ یتھ مارکیٹس منٛز غم دفٲیی باپتھ یِوان۔ تہٕ یہِ چھِ سانہِ ثقافتٕچ، سانہِ کلچرٕچ اکھ سۄ پرٛزنتھ، یۄس أزکِس یتھ دورس منٛز تہِ شایانِ شان اسہِ برونٛہہ کنٮ۪تھ موجوٗد چھےٚ۔ تہٕ یہِ چھُ اکھ کلچرل ہیریٹیج اسہِ، ییٚمہِ کہِ شہرٕ پٲرُک اسہِ پانہٕ پزِ دھیان تھاوُن۔ سرینگر سمارٹ سٹی انڈر چھُ یہِ آمُت بیوٹیفاے کرنہٕ، مزید خوٗبصوٗرت بناونہٕ۔ تہٕ اَمِچ خوٗبصوٗرتی ہیٚکِو تُہۍ وٕچھِتھ زِ زوٗل چھُ آمُت یِمن لایٹن ہُنٛد کرنہٕ، اَمیُک پتھر چھُ آمُت بہتریٖن بناونہٕ۔ سون شہر سیریزُک یہِ سلسلہٕ چھُ جٲری۔ بیٚیہِ گژھِ مُلاقات ییٚمہِ سیریز کِس بیٚیہِ کُنہِ ویڈیوَس منٛز۔ توٚتام سلامت روٗزِو۔